أمِس فرزندس چھُ ناو، یُس ییٚتہِ چھُ، أمِس چھُ ناو وَنان شادرگاہ صٲب، اَصلی چھُ أمِس ناو خواجہ صمد صٲب۔ صمد صٲب، المعروف شاہ صٲب۔ شاہ صٲب چھُ أمِس اَصلی ناو صمد صٲب۔ السلام علیکم ناظرین، میں ہوں میزبان یاسر، ایک بار پھر سے ایک نئے ولاگ کے ساتھ میں ہوں حاضر خدمت۔ آج ہم پہنچ چکے ہیں زیارت شریف حضرت سید صمد شاہ صاحب رحمۃ اللہ علیہ کی زیارت پہ، جو کہ بالکل میرے سائیڈ میں ہے۔ اب ہم اندر چلتے ہیں اور انشاءاللہ اب زیارت ہوگی۔ شاہ جیلانس گوٚو یہِ فرض پیٖر کٔرمَس، دستگیٖر صٲبَس۔ دستگیٖر صٲب۔ دستگیٖر صٲبَس۔ تِم چھِ تٔمِس 41 فرزند۔ أمِس فرزندَس چھُ ناو، یُس ییٚتہِ چھُ، أمِس چھُ ناو وَنان شادرگاہ صٲب، اَصلی چھُ أمِس ناو خواجہ صمد صٲب۔ صمد صٲب، المعروف شاہ صٲب۔ المعروف شاہ صٲب چھُ أمِس اَصلی ناو صمد صٲب۔ پیٖرِ کٲمِل گوٚو أمِس شاہ جیلان مول، فادر۔ دستگیٖر صٲب چھُ بغدادَس منٛز۔ یہِ چھُ آمُت بغداد پٮ۪ٹھٕ نِنہٕ سۭتۍ تَمہِ دۄہ، یہِ ہسا یہِ، حضرت شاہ ہمدان رحمتہ اللہ علیہ پانہ یور آمُت چھُنہ، تِم 700 سادات چھِ، تِمو منٛز گوٚو یہِ تٔمِس سۭتۍ اَکھ۔ بیٚیہِ چھُ أمِس بیٛاکھ برادر، سُہ چھُ ڈانٛگر پوٗرِ زنگیرَس منٛز۔ سۄنہٕ پیٖرِس پٮ۪ٹھ۔ تۄہہِ کوٗتاہ ٹایم گوٚو ییٚتہِ حظ، یِمَن ییٚتہِ؟ مےٚ آسَن گٔمٕتۍ تقریٖباً ؤری 60 مَرٕ ییٚتہِ۔ 60 مَرٕ تہِ۔ آ، 60 ؤری، 60 مَرٕ۔ بہٕ چھُس اوسمُت ییٚتہِ رہبرَن۔ اچھا۔ رہبرِ کٲمِل۔ مےٚ اوس رہبرِ کٲمِل تَمہِ وِزِ لۄکٹُے، 12 وُہُر۔ بِلکُل۔ کانٛہہ بہٕ چھُس تٔمۍ روٚٹمُت پانَس سۭتۍ۔ بِلکُل۔ پَتہٕ اوس سُہ یور یِوان تہٕ جناب محترم ییٚتہِ کٔر تٔمۍ کٲم، اوس ییٚتہِ پَران فاتحہ واتحہ اوس پَران، ذِکِر اوس کَران۔ ذِکِر اوس۔ مگر بہٕ اوسُس لۄکُٹ تَمہِ زمانہٕ، بہٕ ٲسٕم پَتہ، بہٕ اوسُس لۄکُٹ۔ پَتہٕ ووٚن تٔمۍ، دوٚپُن اَکہِ دۄہ، دوٚپُن، ہے، ییٚتہِ حظ چھُ یِتھ پٲٹھۍ یہِ مسلہٕ۔ اچھا، دوٚپُن، بِلکُل۔ ٹھیٖک۔ پَتہٕ کٔر کٲم تٔمۍ، تٔمۍ بَنٲو اَتھ روزٕ رَژھِ ہنا کَمٕے، کَمٕے روزٕ رَژھِ ہنا بَنٲوٕس۔ ٹھیٖک۔ روٗد سُہ اَتی۔ پَتہٕ دوٚپُن بیٚکہِ دۄہ، دوٚپُن، ہے، یَتھ گنٛڈہو یورٕ دیوار، یی دیوار۔ بِلکُل حظ۔ آ، گوٚنٛڈنَس یہِ دیوار تہِ تٔمی۔ اَمہِ پَتہٕ ہٲو مےٚ أمۍ وَتھ پَتہٕ، أمۍ ہوو مےٚ سورُے چھُ کیٛاہ مسلہٕ، ییٚتہِ کیٛاہ چھُ۔ رۄب سُنٛد اوس یہِ کرم، تھوڑا بہت وُچھ مےٚ تہِ کیٛاہ چھُ۔ اچھا، بِلکُل۔ بِلکُل۔ چھُنہٕ وَنُن زیادٕ کھولنٕچ ضوٚرَتھ کِہیٖنۍ۔ بِلکُل، البتہ بِلکُل۔ تٔمۍ سٕنٛدِ رہبرِ کٲمہِ سۭتۍ روٗدُس بہٕ یَتٕے۔ اَمہِ پَتہٕ گوٚو سُہ گوٚو رحمتِ حق پَتہٕ۔ رۄب سُنٛد چھُ کرم، بہٕ روٗدُس ییٚتی، جناب، ییٚتہِ دیکھ بھال کران۔ اَتھ اوس کَمٕے روزٕ رَژھِ ہنا، مےٚ دوٚپ نہ، بہٕ ہسا چھُ یِمَن بُزرگَن ؤلی خۄدایَن چھُ آسان اورَے۔ أمۍ دِژ مےٚ زیٖر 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 تہٕ مےٚ بَنوو یَتھ کَمرٕ اورَے۔ پَتہٕ گوٚو منٛزٕ سُہ بِنیُل، تَتھ سۭتۍ چھُ لَب نیٖرِتھ اَکھ۔ پَتہٕ کٔر مےٚ کٲم، ووٚن مےٚ یہِ حظ یہِ، ووٚن مےٚ دوست اَکھ، سُہ اوس اِنجیٖنَر، مگر سُہ چھُ فقیٖر خۄدا۔ مےٚ اوس یِتھ پٲٹھۍ کَرُن، دوٚپُن، نہ، ژٕ کَڑ یَتھ سَتے نٮ۪بَر، پَتہٕ بَناو نوٚو۔ رۄبَس اوس یہِ کَرُن، أمۍ سۭتۍ وسالت، أمی کوٚر سورُے۔ مےٚ ہسا کھوٗج اَتھ لَب، مگر اَتھ وُچھ مےٚ موٗل ژامُت تَل اَتھ مَکانَس بۄن۔ پَتہٕ ژوٚٹ مےٚ سُہ موٗل، ژوٚٹ مےٚ۔ دراصل اوس یہِ اللہ تعالیٰ سُنٛد کَرُن، أمِس اوس یہِ مسلہٕ۔ بِلکُل، بِلکُل، بِلکُل۔ سُہ کوٚر مےٚ یورٕ کٕلیر۔ پَتہٕ ووٚن مےٚ بۄن کوٚرُس، بَنووُم کَمرٕ۔ ییٚلہِ یہِ کَمرٕ بَنوو تہٕ مےٚ دوٚپ، درٛاس بہٕ نٮ۪بَر، مےٚ دوٚپ، نہ، یہِ گوٚژھ بیٚہنہٕ خٲطرٕ تہِ آسُن۔ بَنووُم یہِ۔ رۄب سُنٛد شان، خۄداے سُنٛد ناوٕے اوس تہٕ بَنوو مےٚ یہِ کَمرٕ تہِ۔ پَتہٕ آسہٕ یَپٲرۍ کِنۍ تہِ رٮ۪کہٕ پٮ۪وان، جانوَر کَران یَتھ پٮ۪ٹھ بوٚنۍ پٮ۪ٹھ۔ مےٚ دوٚپ، نہ، یہِ تہِ ٹھیٖک کِہیٖنۍ۔ وۄنۍ مےٚ پَتہٕ یہِ اَتھ تہِ گٔنٛڈِتھ۔ یَتھ گٔے مُخالفت زبردست۔ یَتھ آیہِ واریاہ کمیٖٹی آیہِ یَتھ، یہِ حظ یہِ انجمن آو یَتھ وغیرہ تہٕ بیٚیہِ چھِ مگر تٔمۍ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ اللہ تعالیٰ دِیِن پناہ، مےٚ وُچھ نہٕ کٕہٕنۍ۔ آ، یور آیہِ حملس، یور دوٚپُکھ یہِ کیٛاہ، واریاہ پارٹی تہِ آیہِ، یِم زَن یِمن سۭتۍ چھِ ناراض چِڑ چھِ۔ یِمو دوٚپ، ہے، یہِ کیٛاہ ژٕ چھُکھ کران شرک؟ مےٚ دوٚپ، بہٕ لوگنَس خۄداے شرکَس سۭتۍ کُن، اَتھ کیٛاہ بَنہِ؟ یہِ چھُ خۄدا صٲبَس، بہٕ لوگُس أتھۍ سۭتۍ۔ مےٚ چھِ یِوان یِہوٚے کٲم، مےٚ چھا پَتہ بہٕ کیٛاہ چھُس کَران؟ وۄنۍ تُہۍ کیٛاہ چھِو کَران، تُہۍ کٔرِو تی۔ بہٕ ہسا چھُس تۄہہِ ہُتہِ مُتہِ کَران کینٛہہ، کیٛازِ مےٚ چھُ بوٗزمُت، قرآنِ کریٖمَن ووٚن، وَلَا تَقُولُوا لِمَن، سورہ بقرہ، لِمَن یُقْتَلُ فِی سَبِیلِ اللہِ أَمْوَاتٌ بَلْ أَحْيَاءٌ وَلَٰكِن لَا تَشْعُرُونَ۔ دوٚپ خۄدا صٲب، یِم ہسا چھِ تِم ۂستی، یِم زِندٕ چھِ حیات، وۄنۍ چھو نہٕ تِم ٲسۍ کینٛہہ تُہۍ وٕچھِو۔ یِم چھِ کھٮ۪وان تہٕ چٮ۪وان تِم نعمژٕ، یِم نہٕ تُہۍ چھِو وٕچھان کینٛہہ۔ بیٚیہِ ووٚن قرآنِ کریٖمَس منٛز خۄدا صٲب، یہِ چھُ عام کَتھ، سُہ چھُنہٕ یِمَن ؤلِیَن ہٕنٛز، ؤلی خۄدایَن، یہِ چھُ الگ چیٖز۔ دوٚپُن، أمِس مومِن سٕنٛدۍ اَتھٕ چھِ میٛٲنۍ اَتھٕ، مومِن سٕنٛز أچھ چھِ میٛانہِ أچھ، مومِن سٕنٛدۍ کَن چھِ میٛٲنۍ کَن، مومِن سٕنٛز زٮ۪و چھِ میٛٲنۍ زٮ۪و، مومِن سٕنٛز بَنٲومٕژ۔ تٔسۍ چھِ وَنان خۄدا صٲب، معراج المومن، گۄڈٕ چھُس مومِن بَنُن، اَدٕ چھُس معراج، توٚتام نہٕ کِہیٖنۍ۔ معراج کوٚر سٲنۍ نبی رحمت صلی اللہ علیہ وسلم، یُس زَن پَگاہ یِنہٕ وول چھُ بوٚڑ دۄہ۔ جنابِ محترم، معراج کوٚر نبی رحمت صلی اللہ علیہ وسلم۔ سُہ گاو، سُہ نیوٗ خۄدا صٲبَن پانَس قریٖب سۭتۍ۔ کیٛاہ نیوٗ؟ سۭتۍ۔ نبی رحمتن فرموو اَسہِ صلی اللہ علیہ وسلم، جنابِ محترم، مومِن ہسا اگر آسہِ، أمِس چھِ پانٛژھ وقت چھِ أمِس معراجی۔ کٔژ؟ پانٛژھ وقت۔ مگر گۄڈٕ چھُ مومِن أمِس بَنُن۔ اگر مومِن اوس نہٕ، تیٚلہِ چھُنہٕ کِہیٖنۍ، تیٚلہِ چھُ شیٖشہِ کلام، تیٚلہِ پٔرۍتن یا متہٕ پٔرۍتن۔ أمِس چھُ گۄڈٕ آنُن تٲبیادٲری کَرٕنۍ، حُکمٕچ تعمیٖل کَرٕنۍ خۄداے سٕنٛز، تٲبیادٲری حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ یِمن ؤلی خۄدایَن مُتعلِق ووٚن خۄدا صٲبَن، دوٚپُن، یُس یِمن شُکران کَرِ، یِمن نِش گژھِ، یِمن نِش گژھِ، یِمن چھُ شُکر، یہِ آسہِ، یِم چھِ میٛٲنۍ شُکر گُزٲری کَران۔ کُس وَنان؟ خۄدا صٲب۔ ژٕ بہٕ دَپان یہِ کیٛاہ چھُ؟ ژٕ بہٕ دَپان یہِ کیٛاہ چھُ؟ بیٚیہِ چھُ مےٚ بوٗزمُت، یِم زَن یِم ؤلی خۄداے نوٚم چھِ، یہِ چھُنہ تیٚلہِ 360 رحمت چھِ یِمن دۄہَس وَسان۔ کٔژ؟ 360۔ ییٚلہِ ژٕ تہٕ بہٕ تہِ بیٚہمو، أسۍ لارِ نا تٔمِس کُن؟ کیٛازِ؟ جنابِ پیٖرِ کٲمِل سون شاہِ جِلان۔ شاہِ جِلان۔ تٔمِس چھِ وَسان 500 دۄہَس۔ کٔژ؟ نبی رحمت صلی اللہ علیہ وسلم۔ تِمن چھِ جٲری، تِمن چھِ سٮ۪نہٕ، تِمن چھِ گژھِ سٮ۪نہٕ کُنہِ تہِ رَس ذرس۔ یہِ چھُ رۄب سُنٛد کرم، یہِ چھُ رۄب سُنٛد احسان۔ البتہٕ بہٕ وَنَے ژےٚ، اَصٕل چھُ یہِ چیٖز، خۄداے چھُ کُن وحدہ لا شریٖک چھُ پنٛنٮ۪ن صِفاتَن منٛز، پنٛنٮ۪ن صِفاتَن منٛز۔ عبادت بندگی چھُ کَرٕنۍ خۄداے سٕنٛز۔ عبادت بندگی چھُ کَرٕنۍ خۄداے سٕنٛز۔ مگر خۄدا صٲبَن ووٚن، دوٚپُن، جناب محترم، یہِ چھُ یہِ بَچہِ عزیٖز، ژےٚ گژھِ أمۍ سٕنٛز شفقت آسٕنۍ۔ یہِ کٔمۍ ووٚن؟ یہِ ووٚن خۄدا صٲبَن، یہِ چھُ خۄداے سُنٛد حُکُم۔ ژےٚ ٲسی ادنا، یہِ زانُن پانہٕ کھۄتہٕ، پنٛنہِ کھۄتہٕ اَصٕل۔ کیٛاہ زانُن؟ یہِ کٔمۍ ووٚن؟ خۄدا صٲبَن۔ ژےٚ دوٚپمَے، ژٕ چھُکھ بَچہِ عزیٖز، لۄکُٹ، ییٚمِس بُزرگ سُنٛد کر احترام، أمِس کر عزت۔ یہِ کٔمۍ ووٚن؟ خۄدا صٲبَن۔ یہِ ما چھُ بدل بَنان کانٛہہ؟ بندگی چھُ یہِ خۄداے سٕنٛز، أمۍ سٕنٛدٕے چھُ یہِ سورُے کینٛہہ۔ مگر یِم زَن ییٚلہِ خۄدا صٲبَن ووٚن، مومن سٕنٛز زٮ۪و چھِ میٛٲنۍ زٮ۪و، چھُنہ؟ ییٚلہِ قرآنِ کریٖمَن ووٚن، یِم چھِ زِندَے، یِم چھِ زِندَے۔ اَدٕ تیٚلہِ زَن وَنو أمِس، مےٚ چھِ یہِ حاجت، بَنہِ نا؟ بَنہِ نا؟ ییٚلہِ خۄدا صٲبَن ووٚن، ژےٚ تہِ مےٚ ما ووٚن؟ ژےٚ تہِ ووٚن نہٕ کینٛہہ۔ یہِ ووٚن تٔمی، یہِ ووٚن نہٕ اَسہِ کینٛہہ۔ حالانکہِ أکِس موقعس پٮ۪ٹھ چھُ، ییٚمہِ ساتہٕ غزوات ٲسۍ گژھان جنگ، نبی رحمت صلی اللہ علیہ وسلم، یہِ چھےٚ لۄکٕٹ قصہ چھُ۔ پَتہٕ آیہِ أکِس موقعس پٮ۪ٹھ یِم اورٕ واپس گٔیہِ، اَتہِ اوس اصحاب صٲب تہِ گژھان شہیٖد۔ رۄب سُنٛد شان ییٚلہِ پَتہٕ وٲتۍ گرٕ تہٕ فرمووُکھ تاجدارِ انبیاء صلی اللہ علیہ وسلم۔ دوٚپنَکھ، یُس ہسا یہِ أسۍ جنگ زیٖنِتھ آے، اَتھ چھِ وَنان یہِ جہادِ اصغر۔ کیٛاہ چھِ وَنان؟ جہادِ اصغر۔ جہادِ اصغر۔ جہادِ اصغر کھۄتہٕ چھُ جہادِ اکبر زیادٕ تھوٚد۔ جہادِ اکبر۔ آ۔ پَتہٕ کوٚر اصحاب صٲبو عرض، یا رسول اللہ، کیٛاہ حظ جہادِ اکبر؟ دوٚپنَس، جہادِ اکبر گوٚو یُس سماجَس منٛز روٗزِتھ ذی القربیٰ پنٛنہِ عیال پٮ۪ٹھٕ کَرِ شروٗع۔ یہِ کَرِ خۄداے سٕنٛز بندگی، عبادت، اطاعت کَرِ نبی رحمت صلی اللہ علیہ وسلم۔ جنابِ محترم، یہِ ہسا چھُ کامیاب، یہِ چھُ کامیاب۔ اگر ہسا یہِ گوٚو جہادِ اصغر یا مارِ کٲنٛسہِ یا أمِس چھُ تھوٚد درجہٕ، أمِس چھُ وَنان خۄدا صٲب، یہِ تہِ نسا چھُنہٕ مَران، یہِ چھُ زِندٕ، یُس شہیٖد چھُ زِندٕ۔ مگر نۄم یِم چھِ ؤلی خۄدا، یِم چھِ گژھان گٔژھِتھ اَتھ واتہِ، اَتھ درجَس واتہِ کانٛہہ۔ ناو ؤنِو، تعارُف کرنٲیِو تُہۍ۔ مےٚ چھُ ناو غلام رسوٗل بٹ۔ غلام رسوٗل بٹ۔ تُہۍ کَتہِ چھِو روزان؟ ییٚتی بۄن کَنہِ۔ اچھا، ییٚتی چھِو روزان۔ الحمدللہ، ماشاء اللہ۔ کیٛاہ وَنہٕ؟ سانہِ خٲطرٕ ٲسِو دُعا کران۔ اِنشاء اللہ۔ اللہ تعالیٰ کٔرِنو کامیاب اصلس۔ ہدایتِ صحیح کٔرِنو رب العالمین، بیٚیہِ کٔرِنو پننیو ڈیرو مالا مال، بیٚیہِ کٔرِو رب العالمین دِیِن اَسہِ پانہٕ ؤنۍ مُسلمانن اتفاق، اتحاد، محبت، معرفت پٔز۔ رب العالمین کٔرِن دیٖنِ اسلامس مدد، دیٖندارن مدد، ایٖماندارن مدد۔ یِم وَتہِ ڈٔلمٕتۍ پروردگار أنِن تِمن سیٚزِ وَتہِ پٮ۪ٹھ۔ اللہ تعالیٰ کٔرِنکھ ہدایتِ صحیح، دیٖن اسلام کٔرِن روشن، اسلام دُشمنن کٔرِن ناکام تہٕ نامراد۔ رب العالمین گٔژھِن اَسہِ رٲضی مہربان، مہربان گٔژھِن رب العالمین۔ دِنہٕ دُنیا بٔنِن یٲری رب العالمین۔ خۄداے تہِ روٗزِن اَسہِ مہربان، نبی رحمت تہِ مہربان، بیٚیہِ ؤلی خۄداے تہِ مہربان۔ اِنشاء اللہ رحمت، اَتھ منٛز چھِ کامیٲبی۔ اللہ تعالیٰ کٔرِن بیٚیہِ سانٮ۪ن حالَن پٮ۪ٹھ رحم۔ کُنہِ جایہِ بٮ۪مارَس شفا، مٔریٖضَس تنگ دستَس وُسعت دست، بے روزگارَس روزگار، تاجرَن ہٕنٛز تجارتَن برکت۔ رب العالمین کٔرِن حل مُشکِل۔